وچھ حظ اصل چھ ادب یہ کہ یم چھ ونان حظ دوران نماز رنگ ٹیون اصل چھ ادب یہ کہ یم سات انسان نماز یی کانہہ تہ سہ چیز کر پانس نش دور یم سیت پانس یا بیس دوران نماز تشویش گس یم سیت خلل گس نماز مز ون چھ انسان بند چھ بشر بعض اوقات چھ انسان کوشش کران اکس نماز تھون بند بیس نماز تھون بند یا اکثر تھون بند مگر کن ساتن گو امس الگفن یہ چیز تو لہٰذا یم سات کس رنگ ٹون یل آس تھو امس نش یہ توقع یہ امس گومت اچانک امس وچو نا پہ ساری دول امس باسان مے کور شاید خبر کیا غلط اور تیوت چھ رنگ ٹون سن مسل گسان یوت پہ یہ دول وچن سن امس پریشانی پیوان لہٰذا یم سات رنگ ٹون آس یوان اس سمجھو کہ امس یہ گومت الگفن امس چھ زینت مینت کورمت کہین یا کن سات رنگ ٹون پہ بیا گسان یور وائلٹ سہ وا سہ بے عزتی کران دہن مز تو یوت مسلہ تہ یم سات کس رنگ ٹون یہ دوران نماز امس اجازت کیاز ام سن گھس خلل تو تشویش امس اجازت یہ ترا یکدم چندس مز ات یہ کرت بند کان حرج اگر یہ سمجھن آس اگر یہ سمجھن آس کہ یہ رنگ ٹون بند کرن ات ٹائم لاگن یہ ہسا چھ نماز مز حرکت کثیرہ حرکت کثیرہ گہ یم سن نماز گھس بٲتل یم سن نماز چھن اگر یہ سمجھن آس کہ بس تراو چندس مز ات پتہ کر وچھ آز موبائل تم کانہہ تہ کی دباو رنگ ٹون چھ بند گژھان ون اگر کانسہ آس موبائل یس نہ یہ چیز آس اگر تمس باسہ چندس مز ات تراونہ سیت پتہ موبائل اندری بند کرنہ سیت مے ہسا گژھ اکن توجہ اور یہ چھ حرکت کثیرہ سو حرکت کثیرہ یم سیت مے نماز گژھ بٲتل نماز پٹ لہذا بہ تھا چالو رنگ ٹون أمس دپو ث ترو چندس مز ات ث کر موبائل یہ کر بند اگر ث اکس نماز پھٹی تہ سہ سہل بنسبت کہ اگر ث سرسی مشید آوراو ات رنگ ٹونس ست ہت پٹھ ساری مسجد گسان خللک شکار تشویشک شکار بند کرنس ست چھ حرج وی اگر یہ نفر دپ نہ حظ مے باسان یا مے کنس فتوا دیتمت یا یہ حض حرکت کثیرہ یم سی نماز گھس خراب ژھنہِ نماز دپوس تیٚلہِ چھُ بہتر أکسٕے ژھیٚنِن باقین مہ ژھیٚنِن کینٛہہ تیٚلہِ چھُ بہتر أکسٕے ژھیٚنِن باقین مہ ژھیٚنِن گۄڈٕ چھُنہٕ اصلن رنگ ٹون سۭتۍ یہِ بنٛد ونٛد کرنہٕ سۭتۍ یہِ چھِ تِژھ حرکت یۄس نمازِ ہِنٛدۍ مسلحت خٲطرٕ چھِ اور یۄس حرکت نمازِ ہِنٛدۍ مسلحت خٲطرٕ آسہِ نمازِ ہِنٛدۍ رٕژر خٲطرٕ آسہِ سۄ چھِ شرعن درُست تتھ چھُنہٕ حرج کینٛہہ دوران نماز اُکُن پکُن پتھ کُن پکُن برونٛٹھ پکُن کانٛہہ چیٖز کرُن حرکت کرٕنۍ اونٛجہِ رفول یدین کرُن تھوٚد وۄتھُن پتھر بِہُن یہِ چھِ نمازِ ہِنٛز مسلحت خٲطرٕ اتھ چھُنہٕ حرج کِہیٖنۍ تشویش گوٚو رنگ ٹیوٚن تھوٚو بنٛد اللہ تعالیٰ بچٲیِن کانٛگٕر ٲس ییٚتٮ۪ن بچہٕ آو یپٲری کانٛگٕر تُلہِ دوران نماز یُکُن تھایہِ پاور اوسُن بنٛد تھوٚمُت بچہٕ چھُ برونٛٹھ کَنٮ۪تھ چھِنہ ماجہِ بیٚنہِ آسان گرن منٛز دوران نماز پاور آو ہیٖٹر چمکیو نہ بچہٕ لاریو توٗرۍ یہِ چھُ کیٛاہ تھامتھ تماش یہِ گژھِ دوران نماز بنٛد کرِ کانٛہہ حرج گژھِ نہٕ یِمو چیٖزو سۭتۍ یِم چھِ نمازِ ہِنٛدۍ مسلحت خٲطرٕ اگر أمِس باسہِ نہ سا اَمہِ سۭتۍ ژھیٚنہِ نٮ۪ماز تیٚلہِ چھِ بہتر نٮ۪ماز ژھیٚنِن رِنٛگ ٹیوٚن کٔرِنۍ بنٛد باقین گژھِ نہٕ نٮ۪ماز ژھیٚنٕنۍ کِہیٖنۍ اَہن حظ واللہ عالم بِالصواب